سٲنِس ذٲکرس سلامت تٔمۍ دِتۍ یاد۔ کۭتۍ مُصیٖبت آیہِ حضرت حسینس۔ دوٗرِ پٮ۪ٹھ آیہِ یاد کٔرۍ زِ جناب زینب ییٚلہِ باین اوس وَدُن، سۄ تہِ ٲس ژھاے ژھاے وَدان۔ سۄے حالت گٔیَس وٕنکیٚنَس۔ ژےٚ کٔرۍ زِ یاد جناب زینب، مگر کِتھ پٲٹھۍ چھِ مےٚ ٲس سۄ وَنان؟ کران رٲوِیا رِوایت۔ مےٚ ووٚن۔ تُہۍ أنۍ زِ مدِ نظر حضرت زینب سُنٛد بوے دود، مدیٖنہٕ، کوفہٕ، شام، اَمہِ بٲے دادِ کپٲرۍ کپٲرۍ لٔج حضرت زینب۔ مےٚ چھَنہٕ پتہ تۄہہِ بیٖٹ وٲلۍ وۄنۍ جناب زینب سٕنٛدِس بٲے دٲدِس کِنہٕ استاد ؤتھِتھ ؤنِو۔ دپان چھُ کوے۔ بیٚیہِ پتھر، بیٚیہِ پتھر۔ ما تھٲیِو کُن تھاے۔ جناب زینب۔ ہاے، ہاے۔ ہاے، ہاے۔ چھِنۍ۔ ہاے۔ جنابِ زینبس کم کم۔ عزادارو، کورِ مالیو، ییٚلہِ جنابِ زینب اتھ پننِس صحنس نِش وٲتۍ، ہاے۔ جنابِ زینب اتھ ہاے۔ اتھ زٔمیٖنس پٮ۪ٹھ ہیوٚت جنابِ زینبن پننِس بٲیِس امام حسینُن ناو۔ ہے، کیٛاہ کوٚر جنابِ زینبن؟ دِوان تسلی حضرت زینبس۔ اتھ اوس ناوِ حسین۔ جناب زینبس پاک، پننِس بٲیِس ییٚلہِ جناب زینبس زٔمیٖنس پٮ۪ٹھ امام حسینُن ناو لیوٚکھ، خبر کیٛاہ تام چھُ جناب زینبس ونُن اتھ ناوس۔ ہاے، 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 ہاے۔ امامت۔ یا رکھنا۔ سلامت أمِس ذٲتی صورت أمِس میٲنۍ یاد کہِ جناب زینب اتھ ناو ییٚلہِ لیوٚکھُن امام حسین اتھ زٔمیٖنہِ مدیٖنس منٛز ییٚلہِ ناو لیوٚکھُن، مگر جناب زینبس چھُ کیٛاہ تام پننِس بٲیِس ونُن۔ دوٚپنس بایو، ژٕ قبرِ ووٚتھ۔ ہاے، ہاے، ہاے۔